اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ Class fifth, subject چھُ کشمیری۔ ڈیٹ کیٛاہ سا چھُ گوٚبرو؟ 20/8/2020۔ ٹاپک چھُ خٲلی جایہِ پٔرِو۔ سمجھ چھُوا یِوان یارو؟ شاباش۔ خٲلی جاے چھِ پٔروٕنۍ، یعنی مطلب خٲلی جاے چھِ کرٕنۍ برابر۔ گۄڈنیُک چھُ، کشتواڑ چھُ ڈیش ڈیش، کشتواڑ چھُ اکھ ڈیش ڈیش علاقہٕ۔ یعنی گوٚبرو، کشتواڑ چھُ اکھ پہٲڑی علاقہٕ۔ سمجھ چھُوا یِوان؟ شاباش۔ نمبر 2، یہِ چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ اکھ ڈیش ڈیش مگر لۄکٕٹ وادی۔ یعنی اَمیُک مطلب گوٚو، یہِ چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ اکھ وادی مگر لۄکٕٹ وادی۔ سمجھ چھُوا یِوان؟ شاباش۔ نمبر 3 چھُ، شُمالہٕ کِنۍ چھُس ڈیش ڈیش کٔشیٖر۔ شُمالہٕ کِنۍ چھَس کٔشیٖر۔ نمبر 4 کیٛاہ سا گوٚو؟ جنوٗب کِنۍ چھُس بدرواہ۔ سمجھ چھُوا یِوان؟ شاباش۔ نمبر 5 کیٛاہ سا گوٚو؟ مشرق کِنۍ چھُس ژٔنٛدر باغا۔ مشرق کِنۍ چھُس ژٔنٛدر باغا۔ سوال نمبر 6 کیٛاہ سا چھُ؟ شیٚیِم کیٛاہ سا چھُ؟ مغرب کِنۍ چھُس رامبن۔ سمجھ اووا؟ آز گوٚو یُتُے، اللہ تعالیٰ تھٲینو وارٕ وَتہِ۔